إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم انصرنا فإنك خير الناصرين. اللهم افتح لنا فإنك خير الفاتحين. يا ودود يا ذا العرش المجيد، ويا فعال لما يريد، يا مغيث أغثنا، يا مغيث أغثنا، يا غياث المستغيثين أغثنا. اللهم ارزقنا فإنك خير الرازقين. اللهم ارزقنا فإنك خير الرازقين. اللهم اهدنا واهد أولادنا. اللهم اهدنا واهد أولادنا. يا هادي المضلين اهدنا. يا هادي المضلين اهدهم. يا حي يا قيوم برحمتك نستغيث. يا شافي الأمراض اشف أمراضنا. اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا. يا یا ستار العیوب استر عیوبنا، یا غفار الذنوب اغفر ذنوبنا۔ اللهم اغفر لنا ولوالدينا، اللهم اغفر لنا ولوالدينا، اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا. اللهم اكفنا بحلالك عن حرامك، وأغننا بفضلك عمن سواك، وأغننا بفضلك عمن سواك، يا حي يا قيوم. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمین یا رب العالمین۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس امیُک حقدار معبود برحق حضرت اللہ جل جلالہ جل شانہ، کائناتُک تنہا خالق، تنہا مالک، تمام مخلوقاتن ہُنٛد رزق رسان، مشکل کشا، فریاد رس، یٲری کرن وول، پتھر پیمتٮ۪ن تھوٚد تُلن وول، روزگارٕکۍ دروازٕ کھولن وول، گۄناہ گارن مغفرت کرن وول، پتھر پیمتٮ۪ن تھوٚد تُلن وول، بے اولادن اولادن ہٕنٛدِ نعمت سۭتۍ مالا مال کرن وول، بے ہدایتن ہدایت کرن وول، اکھ معبود برحق حضرت اللہ جل جلالہ جل شانہ۔ توحیدُک یہِ سبق، یہِ چھُ سُہ سبق یُس بار بار چھُ پرُن تہٕ بار بار چھُ یاد تھاوُن، بار بار چھُ دۄہراوُن، تعلیٖم کرٕنۍ اتھ۔ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن کوٚر ارشاد بار بار رسول رحمتن صلی اللہ علیہ وسلمن، جددوا ایمانکم، پننٮ۪ن ایمانن ٲسۍزیو تجدید کران، کلاے کران۔ حالانکہ صحابۃ الکبار کائناتس اندر تمام انسانن ہٕنٛدۍ سردار، امہِ پتہٕ یِم تہِ تابع حضرت رسول کریمس صلی اللہ علیہ وسلم، یعنی صحابہ ہٮ۪تھ انسانیتٕکۍ سردار گۄڈٕ حضرات انبیاء کرام علیہم الصلوۃ والسلام، امہِ پتہٕ انبیاء کرامن ہٕنٛدۍ سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، نہ صرف انسانن ہٕنٛدۍ، بلکہ چھِ تِمن ونان سرور کائنات، کائناتٕکۍ سردار۔ آسمانن اندر یِم مخلوقات، زمینن اندر یِم چھُپِتھ مخلوقات، یِمن تمامن کُن سردار امام کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِہُنٛدُے ارشاد گرامی پننِس امتس، گۄڈٕ پننٮ۪ن صحابہ کبارن، جددوا ایمانکم، پننٮ۪ن ایمانن ٲسۍزیو تجدید کران، بار بار ٲسۍزیو یہِ کلمہ حق دۄہراوان، لا الہ الا اللہ، بکلمۃ لا الہ الا اللہ۔ اور یقین سان ٲسۍزیو یہِ ونان، لیس لہ ند ولا ضد ولا شبہ ولا شریک، کانٛہہ نہٕ تس مقابل، کانٛہہ نہٕ تس برابر، کانٛہہ نہٕ تس ہیوٗ، کانٛہہ نہٕ تس کُنہِ صفتس اندر شریک، پرٛٮ۪تھ کُنہِ صفتس اندر لا شریک، حضرت اللہ جل جلالہ۔ تس نہٕ مول موج، تس نہٕ بیٚنہِ بٲے، تس نہٕ اولاد۔ اور پننہِ کلامہٕ سۭتۍ نوازُن جناب امام کائنات محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دستورٕچ سۄ کتاب یتھ نہٕ زانٛہہ امینڈمنٹ گژھِ، یتھ نہٕ دُنیاہُک کانٛہہ پارلیمنٹ، کانٛہہ شورا، کانٛہہ اسمبلی، کانٛہہ بادشاہ ترمیم ہیٚکہِ کٔرِتھ، تنسیخ ہیٚکہِ کٔرِتھ۔ امہِ کتابہِ ہٕنٛز حفاظت رٔٹٕن پانس ذمہٕ دٲری۔ أتھۍ مایہِ ناز پننہِ آخری کتابہِ اندر، یۄس تمام کائناتس دستورٕچ کتاب، آیینٕچ کتاب، أتھۍ اندر کوٚرُن اعلانِ خاص۔ دوٚپُن، ادعونی استجب لکم، مےٚ مٔنٛگِو، بہٕ آسہٕ تُہنٛدٮ۪ن دُعان اجابت کران۔ وۄنۍ چھُ یہِ تہِ پوٚز، تُہۍ ٲسِو ونان، ہتہٕ حظ، اَسہِ ووت یوٗت کال دُعا کران، مگر بعض اوقات چھُنہٕ گژھان جل جل قبوٗل۔ امِچ وضاحت کٔر حضرت رسول کریم صلی اللہ علیہ وسلمن۔ کُنہِ ساتہٕ چھُ دُعا گژھان جلد قبوٗل۔ یقین کٔرِو، کیازِ آمیٖن کرن والٮ۪ن اندر چھِ چھُپے رُستُم آسان، بُزرگ بِہِتھ آسان۔ اگر دُعا کرن وٲلِس تگہِ نہٕ، تس تیٖژ صلٲحیت آسہِ نہٕ، مگر بوزن والٮ۪ن اندر چھِ صاحبِ عمل آسان۔ زٕ جمعہ برونٛٹھ کوٚر أکِس اہم مسلس متعلق أکِس ہمشیرس دُعا۔ راتھ کوٚر تٔمۍ فون، دوٚپُن، اللہ تعالیٰ ہن حظ کوٚر قبوٗل تُہنٛدِ آمیٖن کرنہٕ سۭتۍ، مگر قبوٗل کرن وول حضرت اللہ جل جلالہ۔ کُنہِ ساتہٕ جلد گژھان قبوٗل، کُنہِ ساتہٕ لگان کینٛہہ ٹایم۔ ہرگاہ اللہ تعالیٰ ہن مُنٲسِب زون پننہِ علمہٕ مُطابق زِ یہِ گژھِ نہٕ أمِس قبوٗل گژھُن، تیٚلہِ چھُس اَمہِ دُعاہُک رُت بدلہٕ دِوان آخرتس اندر۔ یعنی ہر صورتس اندر چھُس دُعا قبوٗل گژھان، جلد یا بدیر، ضایع چھُس نہٕ کران اللہ تعالیٰ۔ اور أمۍ سٕے رب العالمین سُنٛد ارشاد، ادعونی استجب لکم، مےٚ مٔنٛگِو، بہٕ آسہٕ تُہنٛدٮ۪ن دُعان اجابت کران۔ عرشہٕ والیا، أسۍ چھِ منٛگنی یِوان۔ میٲنۍ یِم بُزرگ، میٲنۍ یِم نوجوان ہمشیر، پنٕنۍ پنٕنۍ مشکلات تہٕ مسٲیل ہٮ۪تھ یِوان، دپان، 8 دۄہہِ گژھو مسجد اندر نماز پرنہِ، دُعا کرو۔ عرشہٕ والیا، ییٚمِس یہِ جٲیز حاجت، سُہ کر روا۔ رۄبا، روزگارٕکۍ دروازٕ کھول، بے اولادن سوز اولاد۔ رۄبا، یِم بے ہدایت گٔمٕتۍ، ہدایت نِش دوٗر پیٚمٕتۍ، تِمن کر پننہِ رحمہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ ہدایت۔ رۄبا، کورِ مالٮ۪ن ہُنٛد اکھ اہم مسلہٕ وٕنکٮ۪ن۔ رۄبا، تِہنٛز کر چارٕ سٲزی۔ رۄبا، تجارتٕکۍ دروازٕ کھول، کارٕبارٕکۍ دروازٕ کھول۔ رۄبا، سانٮ۪ن شفیق مالٮ۪ن تہٕ ماجن کر مغفرت، سانٮ۪ن بیٚنٮ۪ن، باین، عزیزن کر مغفرت۔ رۄبا، منگان چھِ عالم اسلامس اندر پرٛٮ۪تھ جایہِ وٕنکٮ۪ن مشکلات، مسٲیل، فلسطینس اندر، چچینیاہس اندر، آرمینیاہس اندر، بیٚین جاین۔ رۄبا، ژٕے چھُکھ نظر تھاون وول۔ چٲنِسٕے دستِ قۄدرتس اندر چھِ یِم حالات بدلاونُک طاقت۔ أسۍ چھِ ژےٚ کران زارٕ پارٕ، عالم اسلامٕکۍ یِم مشکل کر تہٕ دوٗر، یِمن مشکلن کر تہٕ آسان۔ رۄبا، اسہِ گۄناہ گارن کر تہٕ گۄناہن مغفرت۔ آمین یا رب العالمین۔ ادعونی استجب لکم۔ اور أتھۍ سورہ بقرہس اندر ووٚنُن، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ییٚلہِ حظ میٲنۍ بندٕ مےٚ متعلق سوال کرن، رۄب کتہِ؟ اتٮ۪ن ووٚنُن نہٕ، تُہۍ فرمٲیِو حظ خدا تعالیٰ چھُو نزدیٖک۔ وارٕ ٲسۍزیو قرآنِ مجیٖد کٮ۪ن آیاتن غور کران۔ گٔژھِو یورٕ گٔژھِتھ مُترٲیِو قرآن تہٕ تفسیٖر وٕچھِو۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي، ییٚلہِ حظ میٲنۍ بندٕ پرٛژھنی مےٚ متعلق، سوال کرنی رۄب کتہِ، فَإِنِّي قَرِيبٌ، بہٕ چھُس تِمن نزدیٖک۔ درمیان دٲری کٔر اتٮ۪ن ختم رب العالمینن۔ ہیڈ لاگٕنۍ کٔرٕن ختم۔ پانے حظ چھُسکھ بہٕ ونان، بہٕ چھُس تِمن نزدیٖک یا رسول اللہ۔ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ منگن والٮ۪ن ہُنٛد منگُن چھُس قبوٗل کران ییٚلہِ تِم منگنیم۔ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ مگر شرط، فَلْيَسْتَجِيبُوا لِي، البتہ مے یوت ٲسِن منگان۔ یہِ نہٕ مےٚ تہِ منگن تہٕ بیٚیِس جایہِ تہِ گژھن، قبرن پٮ۪ٹھ تہِ منگنہِ، کُلٮ۪ن برونٛٹھ کنہِ تہِ منگنہِ، آفتابس تہٕ زوٗنہِ تہِ منگن، قبرن برونٛٹھ کنہِ تہِ گژھن۔ فَلْيَسْتَجِيبُوا لِي، مے منگن، وَلْيُؤْمِنُوا بِي، بیٚیہِ ٲسنکھ یقیٖن، دِنہٕ وول چھُ صرف حضرت اللہ جل جلالہ جل شانہ۔ یہِ سورُے ہیٚچھنٲے رسول رحمتن صلی اللہ تعالیٰ علیہ وآلہ وسلمن۔ بے شمار درود الرحمت، رب العالمین سُنٛد فضیلت، برکت، رافت ٲسِن حضرت رسول کریمس صلی اللہ علیہ وسلم، یِمن لچھِ بٔدۍ اسماءِ گرامی چھِ انسانیتس اندر موجود۔ تعدادٕے چھُنہٕ پننہِ زیٚیہِ اندر کۭتیاہ چھِ یِہِنٛدۍ القاب موجود۔ یِمنٕے چھِ آقایِ نامدار تہِ ونان، یِمنٕے چھِ اشرف العباد تہِ ونان، یِمنٕے چھِ اشرف الانبیاء تہِ ونان، یِہُنٛدُے اسمِ گرامی چھُ اشرف المرسلین تہِ، یِہُنٛدُے مشہوٗر اسمِ مبارک چھُ رحمتاً للعالمین تہِ، صلی اللہ علیہ وآلہ وسلم۔ اور یِہنٛدی دہانہٕ سپُد حجۃ الوداعس اندر اعلان، دیٖن ہسا گوٚو مکمل۔ یہِ تمہِ ساتہٕ دیٖن اوس صحابہ کبارن تھی، تی روزِ قیامتس تام صحیح دیٖن، حقیقی دیٖن، محفوظ دیٖن۔ کٲنٛسہِ اُمتیس یا امامس چھنہٕ حاشیہ بردٲری کرنُک اجازت۔ کٲنٛسہِ امامس یا کٲنٛسہِ اُمتیس چھُنہٕ اتھ امیٹمنٹ کرنُک، تردید کرنُک یا تنسیخ کرنُک اجازت۔ یہِ چھُ سورُے در دستِ پاکہِ حضرت اللہ۔ یِتھ پٲٹھۍ اللہ تعالیٰ چھُ ربوبیتس، الوہیتس، وحدانیتس اندر لا شریک، تِتھے پٲٹھۍ چھِ خاتم النبیین آسنس اندر لا شریک جناب محمد رسول اللہ۔ بے شمار حضرات انبیاء کرام آیہِ، مگر تِہُنٛد نبوت ووت اند۔ نبوت یُس وۄنۍ قیامتس تام جٲری تہٕ سٲری تہٕ محفوظ روزِ، سُہ چھُ الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ یہِ چھُ دۄن چیٖزن اندر محفوظ، کتاب اللہ بیٚیہِ سنت رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ بیٚین لفظن اندر تس صفت چھُے، قل هو اللہ احد۔ رب العالمین سُنٛد صفت خاصہ، قل هو اللہ احد، اللہ الصمد۔ موجودہ حالاتن پٮ۪ٹھ ییٚلہِ تُہۍ نظر چھِو وٕچھان، شرحِ اموات یُس بڑیو، امہِ پتہٕ چھُ کانٛہہ نتہٕ کانٛہہ دۄہ اطلاع یِوان، ہتہٕ حض ژۄن بیٚنٮ۪ن ہُنٛد بوے، ہتہٕ حض اوترے لوٚگمُت مُلٲزِم، خانٛدر حض چھُس کرنَے، وٕنہِ حض گٔے 2 رٮ۪تھ خانٛدرس کُنہِ جایہِ، أمِسٕے حض گوٚو ہارٹ اٹیک۔ رۄبا، یِمو بیماریو نِش تھاو محفوٗظ۔ رۄبا، سٲنۍ جوان تھاوُکھ محفوٗظ، اَسہِ تھاو محفوٗظ، اِنسٲنیت تھاوُن محفوٗظ۔ مگر اللہ الصمد، بے نیاز رب العالمین، تس نہٕ یہِ پرواہ کینٛہہ۔ کیازِ چھُ کران؟ کٕہٕنۍ زانہِ نہٕ تس سوا۔ تس صفت چھُے، قل هو اللہ احد۔ چھُس نہٕ ضد و ند، کفوا ہم ولد۔ کُہ نہٕ تس ہیوٗ یس صمد بوٗزُتھ ژےٚ ناو۔ صمد، بے نیاز، بے پرواہ۔ کانٛہہ نہٕ تس ہیوٗ یس صمد بوٗزُتھ ژےٚ ناو۔ چھُنہٕ زامُت کٲنٛسہِ تس نوٚو کانٛہہ تہِ زاو۔ امہِ پتہٕ کیٛاہ کوٚرُن؟ رحمتاً للعالمین سوٗزُن حبیب، پنُن ٹوٹھ ژورن کائناتس اندر۔ حضرت رحمتاً للعالمین، رحمتاً للعالمین سوٗزُن حبیب۔ اسہِ گۄنہہِ کٮ۪ن دٲدۍ لدن کیُتھ طبیب۔ وارٕ ٲسۍزیو سمجھان، اہل علمن کوتاہ چھُ تھزر تہٕ بجر دیُتمُت رب العالمین۔ اتٮ۪ن ووٚن أمۍ گۄنہہِ کٮ۪ن دٲدۍ لدن کیُتھ طبیب، ڈاکٹر، معلم۔ یہِ ووٚنُن نہٕ گۄناہ کرن تِمے معاف، نہ گۄناہو نِش کِتھ پٲٹھۍ بٔچِو، گۄناہ کِتھ پٲٹھۍ گژھنو معاف، تہِ ہیٚچھنٲے رسول کریٖمن صلی اللہ علیہ وسلمن۔ اسہِ گۄنہہِ کٮ۪ن دٲدۍ لدن کیُتھ طبیب۔ دلیل کیٛاہ؟ ان تہٕ اتھ پٮ۪ٹھ غارِ حرا در نظر۔ تدبر تہٕ تفکر کرنہِ ییٚلہِ گژھان ٲسۍ، نبوتُک اعلان کرنہٕ برونٛہہ، حرہ کِس غارس اندر حضرت رسول کریم صلی اللہ علیہ وسلم، یتھ جبل النور تہِ چھِ آز ونان، غارِ حرا ان تہٕ اتھ پٮ۪ٹھ در نظر، لا ابالی پانہٕ وٕچھکھ سر بسر۔ بیٚیہِ ٲسۍ کران منٛز قیامس سوئے جلیل، رٲژن کران قیام۔ تہجدس اندر پایہِ مبارک ورم آلود سپدان، ٲسۍ کران منٛز قیامس سوئے جلیل، ورمہِ پاچھے در سیرت اتھ دلیل۔ پننہِ محتاجی، انکسٲری ہُنٛد اظہار ٲسۍ کران قیام کرنس دوران در دربارِ حضرت اللہ۔ ورمہِ پاچھے در سیرت اتھ دلیل۔ رب العالمین سوزنکھ ییٚمہِ مجلس ہٕنٛدِ طرفہٕ بے شمار درود و سلام۔ اور یہِ درود پرُن بیٚیہِ سانٮ۪ن مشکلن آسان، سانٮ۪ن پریشانین حل، سانٮ۪ن دادٮ۪ن دوا۔ آمین یا رب العالمین۔ حمد و ثنا درود پتہٕ حجاج کرامن ہٕنٛز روانگی چھِ شروع سپدن واجِنۍ۔ اعلان چھُ گوٚمُت، ڈیٹ یی متعین کرنہٕ۔ مےٚ زون منٲسب حجس متعلق ونو کینٛہہ، بیٚیہِ یِمن حرمین شریفینن متعلق۔ زیٚیہِ پرو، ذہنس اندر چھُ مےٚ یہِ خیال، یِم گٔمٕتۍ، تِمن تِم یاد گژھن امہِ سۭتۍ تازٕ۔ یِم اورٕ وٲتمٕتۍ تہٕ رۄب کٔرِنکھ قبوٗل، بار بار واتنٲیِن، تِمن چھُ یہِ ذہن گژھان تازٕ، آ، بہٕ تہِ چھُس اپٲرۍ گوٚمُت۔ یِم درٛاے، تِمن چھُ دِل تڑپان آسان، ییٚلہِ اتھ جایہِ یوٗت تھزر تہٕ بزر، بہٕ کر واتہٕ تور۔ اور یِمن تمنا چھُ آسُن گژھِ سارنٕے، یِمن تڑپ چھُ، رب العالمین کھولہِ تِہنٛدِ خٲطرٕ دروازٕ انشاءاللہ، سٲری واتن تور۔ یِم چھِ زٕ ترٛےٚ مقصد یہِ خطبہٕ پرنس اندر۔ حج، حرمین شریفینن ہٕنٛز فضیلت اور دُنیہکیو مختلف ملکو پٮ۪ٹھ درٛایہِ با ایمان، یِمو پونٛسہٕ بٔرۍ، فارم بٔرۍ، ٹکٹہٕ کرِ حٲصِل، ڈیٹ شیٹ گژھِ جلدی اجرا، کٔمِس کمہِ دۄہ آسہِ نیرُن، کٔمِس کر آسن تتِکۍ آبہٕ دامہٕ نصیب۔ اوے زون مےٚ منٲسب یتھ خطبس اندر یا بیٚیہِ تہِ ما لگن کینٛہہ خطبہٕ، کینٛہہ کرو اتھ متعلق بیان۔ حجُک لفظی معنی گوٚو ارادٕ کرُن۔ لغوی معنی اگر وٕچھو لفظِ حجس، ارادہ کرنا، نیت باندھنا۔ مگر شرعی معنی گوٚو ارادٕ کرُن کعبۃ اللہُک زیارت کرنہِ نیرُن۔ لغوی معنی، ڈکشنری ہُنٛد معنی گوٚو ارادٕ کرُن کُنہِ تہِ چیٖزس متعلق۔ مگر شرعی معنی گوٚو حجُک، کعبۃ اللہُک، بیٚیہِ تِمن مقدس جاین زیارت کرنُک ارادٕ کرُن۔ یِہوٚے چھُ لفظِ حجُک معنی۔ اور واتُن چھُ گۄڈٕنیتھ اتھ نیتس پٮ۪ٹھ، حج کِس نیتس پٮ۪ٹھ۔ اگرچہ ٹرانسپورٹٕچ یا ہوٲیی جہازن ہُنٛد شیڈول چھُ آسان، بعضے چھِ اڑٮ۪ن نِوان بیٚین جاین گۄڈٕ، تِمن چھُ تتہِ پٮ۪ٹھ پتہٕ ارادٕ آسان مکۃ المکرمہس واتنُک، کیازِ حجٕکۍ سٲری احکام چھِ مکۃ المکرمہسٕے اندر۔ حجُک کانٛہہ رُکُن، فرض یا سنت یا نفل، چھُنہٕ بیٚیہِ کُنہِ شہرس اندر۔ یِم سٲری احکام چھِ مکۃ المکرمہسٕے اندر یا اراؤنڈ، چاہے سُہ مِنا چھُ، چاہے سُہ مزدلفہ چھُ، چاہے سُہ عرفات چھُ۔ لہذا چھُ گۄڈٕ زانُن یہِ مکۃ المکرمہ دُنیہچن تمام بستین اندر، بلکہ تمام بستین ہُنٛد سردار شہر مکۃ المکرمہ۔ ام القریٰ چھُ امیُک ناو۔ سورہ آل عمرانس اندر آو امہِ شہرُک ناو وننہٕ ام القریٰ، بستین ہٕنٛز موج، بستین ہٕنٛز موج۔ آدم علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ۔ خطبہٕ چھُ تھوڑا طویل گژھان تہٕ گٔژھِن، تۄہہِ روزِوٕ یاد کینٛہہ انشاءاللہ۔ آدم علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ۔ اوے اگر نہٕ تۄہہِ بوٗزمُت آسہِ تہٕ أڑۍ بوزن، حضرت آدم علیہ السلام سٕنٛز گرٕ واجِنۍ تہٕ انسٲنیتٕچ موج حضرت حوا چھِ اوے دفن جدہس اندر۔ اتھ چھُ ناو، شرعی ناو جدہ۔ زدہ چھُنہٕ یہِ، زدے شریف چھُنہٕ یہِ۔ جدہ، جد، جدہ، مذکر مؤنث۔ یعنی جدہ چھِ حضرت حوا علیہ السلام۔ یہِ چھِ دفن أتھۍ جدہسٕے اندر۔ کینٛہہ دوس مےٚ سۭتۍ آمٕتۍ توٚت واریاہ لَٹہِ، وۄنۍ چھِنہٕ تور دِوان اَژنہٕ کینٛہہ۔ بوٚڑ بارٕ قبرستان اکھ، مگر کُنہِ قبرِ ہُنٛد چھُنہٕ تَتٮ۪ن نِشان۔ تَتھ چھُ وۄنۍ دیوار تیوٗت تھوٚد آمُت کرنہٕ، سُہ چھُ 10-15 فُٹ تھوٚد۔ وۄنۍ چھِ زیادٕ کھۄتہٕ زیادٕ گیٹَس تام دِوان واتناونہٕ، أسۍ چھِ اندر تہِ ژامٕتۍ الحمدللہ۔ اَوَے چھُ اَتھ ناو جدہ۔ یہِ چھِ دفن أتھۍ۔ پتہٕ توبہٕ قبوٗل گژھنہٕ پتہٕ جبل رحمتس پٮ۪ٹھ، پتہٕ کر گُزریو آدم علیہ السلام، کر گُزرے حضرت حوا، یہِ چھُ بڑٕ طویل۔ اسلامی تاریخس اندر چھُ کینٛہہ ٹینٹیٹِو وننہٕ آمُت اتھ متعلق۔ مگر أسۍ ونو یُتُے کہِ انسٲنیتُک مول تہٕ موج ینہٕ پٮ۪ٹھٕ، تنہٕ پٮ۪ٹھٕ مکۃ المکرمہ معظم تہٕ مکرم۔ اوے ووٚن قرآن مجیدن اتھ شہرس متعلق، "ومن دخلہ کان آمنا"، یُس اور ژاو، یہِ بنیو امنُک ضٲمِن۔ أمِس چھُ امن، امِچ عظمت چھِ تیٖژاہ زیادٕ مکۃ المکرمہٕچ، امیُک قسم ہاوان رب العالمین۔ امہِ شہرِ پاکُک قسم ہاوان رب العالمین، "وہذا البلد الامین"۔ امہِ امنہٕ والہِ شہرٕچ چھِ ییٖژاہ عظمت، امِچ درٕے ہاوان رب العالمین۔ پتہٕ کُس آو، کُس چھُ تتہِ وٕنکٮ۪ن؟ یہِ ترٲیِو تُہۍ۔ تتہِ ہیٚکن کُنہِ ساتہٕ غلط انسان تہِ ٲسِتھ، زِچھرس اندر ہیٚکن ٲسِتھ۔ اسہِ تہِ چھُ اختلاف کینٛژن مسٲیلن اندر۔ مگر کُنہِ ساتہٕ ٲسۍ اتہِ امہِ کھۄتہٕ تہِ غلط حکمران تُرکن ہٕنٛدِ وقتہٕ، یِم توحیدس سۭتۍ سودا بٲزی ٲسۍ کران، زبردست بگاڑ اوس اتہِ، شرک بدعات ٲسۍ عام اتہِ۔ اسہِ چھُنہٕ یہِ وٕچھُن اتہِ کُس چھُ تہٕ کیٛاہ چھُ۔ البتہ یہِ ہٮ۪کو أسۍ دعا کٔرِتھ، رۄبا، یُس اتہِ زیُٹھ بنایہِ ہن، تٔمِس دِتہٕ توفیق، سُہ کرِ ہے اصل اسلامٕچ خدمت۔ سُہ کرِ ہے اہلِ اسلامن ہٕنٛز نمایندگی، یہِ چھُ اَسہِ حق۔ اگر سُہ غلط کرِ کینٛہہ، سُہ رُکاوُن تتھ، یہِ وننس چھُ اَسہِ حق۔ أسۍ چھِنہٕ ٹھیکہٕ در تِہِنٛدۍ، أسۍ چھِنہٕ ترجمان تِہِنٛدۍ۔ أسۍ چھِ تمہِ دیٖنٕکۍ ترجمان یُس تتہِ نٲزِل کوٚر رب العالمیٖنن حضرت رسول کریٖمس صلی اللہ علیہ وآلہ وسلم۔ بیٚیہِ جایہِ، "لا اقسم بہذا البلد"۔ مےٚ حض چھُ ییٚمہِ شہرِ پاکُک قسم یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ مسند احمد، جلد 4، باب الحج۔ مسند احمد چھِ حدیثن ہٕنٛز کتاب۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ ہجرت کرنہِ درٛاے اتہِ پٮ۪ٹھ، ولادت باسعادت تتی سپُدمُت، تِہنٛدۍ جد و اجداد، آبا و اجداد أتھۍ شہرِ پاکس اندر ٲسمٕتۍ، مگر ہجرت کرنس پٮ۪ٹھ ییٚلہِ مجبوٗر گٔے، دپان شہرِ مکہ نٮ۪بر نیٖرِتھ ٲسۍ روے کران مکۃ المکرمس کُن۔ پتہٕ ٲسۍ مُخٲطِب سپدان اتھ شہرس کُن، اے اللہ تعالیٰ سٕنٛدِ پسندیدٕ شہر، مےٚ چھِ پتہ چٲنۍ عظمت کۭژاہ۔ بہٕ نیرٕ ہا نہٕ ہرگز اتہِ، اگر نہٕ بہٕ اتہِ نیرنس پٮ۪ٹھ مجبوٗر یِمہٕ ہا کرنہٕ۔ اگر نہٕ بہٕ اتہِ نیرنس پٮ۪ٹھ مجبوٗر یِمہٕ ہا کرنہٕ، بہٕ نیرٕ ہا نہٕ امہِ شہرٕ منٛزٕ کینٛہہ۔ أتھۍ شہرس اندر ولادت باسعادت، اتی نبوتُک اعلان۔ ترمذی، حدیث نمبر 3926، عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، اتھ شہرس کُن مخاطب سپدیو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے مکۃ المکرمہ، ژٕ کوتاہ ٹوٹھ رب العالمینس، ژٕ کوتاہ ٹوٹھ چھُکھ، وأحب إلي، مےٚ تہِ چھُکھ ٹوٹھ، ولولا أخرجوني قومي منك، ہرگاہ میون قوم مےٚ ژےٚ نِش نٮ۪بر کڑِ ہے نہٕ، ما سكنت غيرك، بہٕ بسہٕ ہا نہٕ کُنہِ جایہِ بیٚیہِ۔ بہٕ روزٕ ہا اتی ٲخری وقتس تام، مگر قومن کوٚڑُس بہٕ اتہِ۔ پنٕنۍ قومن کوٚڑُس بہٕ، یہِ اوس فٲصلہٕ از دربارِ حضرت اللہ جل جلالہ جل شانہ۔ میانہِ عرض کرنُک مقصد، اتہِ چھِ ییٖژ عظمت، اتہِ پتھر پیومُت کانٛہہ چیٖز تُلنس چھُنہٕ اجازت پننہِ پانہٕ خٲطرٕ۔ اگر ییٚمہِ نیتہٕ تُلہِ، بہٕ کرٕ اتہِ کٮ۪ن ذمہٕ دارن حوالہٕ، پولیسس کرٕ حوالہٕ، زیور تُلہِ کانٛہہ، رۄپیہِ تُلہِ کانٛہہ، ریال تُلہِ کانٛہہ، ٹیلی فون تُلہِ کانٛہہ، چیٖز تُلہِ، ہیٚکہِ تُلِتھ۔ مگر ییٚمہِ نیتہٕ بہٕ کرٕ یہِ اتہِ کٮ۪ن ذمہٕ دارن حوالہٕ، نتہٕ چھُ أتی ییٚتی چھُ۔ یہِ چھِ شہرِ مکٕچ خصوٗصیت دُنیہکٮ۪ن بیٚین شہرن مقابل، حتیٰ کہِ اتھ شہرِ پاکس متعلق بدرد ونُن، اتھ دیُت نہٕ اجازت رسول کریمس۔ مےٚ کوٚر گۄڈے عرض، حکمران کم آسن تہٕ کم آسن نہٕ، تِہُنٛد کیٛاہ کردار آسہِ، تِمن ہیٚیہِ جواب تتھ پانے حضرت اللہ جل جلالہ جل شانہ۔ بلکہ اتیُک گاسہٕ زالنہٕ خٲطرٕ استعمال کرنس تہِ نہٕ اجازت۔ صرف چھُ اتہِ ازخر ناوُک اکھ گاسہٕ، ازخر چھِ تتھ ونان۔ یِتھ پٲٹھۍ ییٚتہِ چھُ آسان ببرِ گاسہٕ، اتھ چھُ پنُن خوشبو آسان۔ یہِ چھُ کینٛژن دادٮ۪ن علاج تہِ آسان۔ یِتھے پٲٹھۍ چھُ یہِ ازخر گاس، یہِ ہٮ۪کو استعمال کٔرِتھ، یہِ دیُت اجازت حض حضرت رسول کریمن صلی اللہ علیہ وسلم۔ غرض اکثر بیشتر چھِ سٲری انبیاء کرام تقریباً اور وٲتمٕتۍ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ مگر امِچ اہمیت بڑے تمہِ وقتہٕ پٮ۪ٹھٕ ییٚلہِ اور ووت حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ أمۍ کوٚر دعا، وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ اجْعَلْ هَذَا الْبَلَدَ آمِنًا وَاجْنُبْنِي وَبَنِيَّ أَن تَعْبُدَ الْأَصْنَامَ۔ ابراہیم علیہ السلامن کوٚر دعا اتھ شہرِ پاکس متعلق، رۄبا، یہِ شہر بناوُن عظمت والہِ رۄبا، یہِ شہر بناوُن پنُن گرٕ، امنہٕ وول گرٕ، بہٕ تہٕ میانٮ۪ن اولادن یژھ اور واتُن، بیٚیہِ اور واتن وٲلۍ رچھُکھ، اسہِ رچھ، میٲنۍ ذُریت رچھُن، تِم گٔژھۍ نہٕ کرٕنۍ بُتن ہٕنٛز پرستش۔ رَبِّ إِنَّهُنَّ أَضْلَلْنَ كَثِيرًا مِنَ النَّاسِ۔ کیازِ ابراہیم علیہ السلام سُنٛد باب اوس پۄتٕلۍ گُر، یعنی سُہ اوس پۄتٕلۍ بناوان، سنبھالان ہتھیار سۭتۍ۔ پتہٕ اوس بیٚیہِ دۄہ نیران یِمے کٕننہِ، ہے معبوٗد ما ہیٚیہِ ہُن، ہے معبوٗد ما ہیٚیہِ ہُن مٔلۍ۔ آزر اوسُے پۄتٕلۍ گُرے، فرزندس ناو پیوٚو خلیل اللہ۔ حضرت شیخ نور الدین رحمت اللہ علیہ فرمان، آزر اوسُے پۄتٕلۍ گُرے، مگر فرزندس ناو پیوٚو خلیل اللہ۔ ابو طالب بوٚڑ ہیوٗ مشرک، مگر باپترس ناو پیوٚو رسول اللہ صلی اللہ علیہ وسلم۔ ابو طالب بوٚڑ ہیوٗ مشرک، باپترس ناو پیوٚو رسول اللہ صلی اللہ علیہ وسلم۔ دعا کوٚر ابراہیم علیہ السلام، رۄبا، اور گژھِ دُنیہٕکۍ بہتریٖن قٕسمُک رِزق واتُن۔ اور اور گٔمٕتۍ انسان یا یِم گژھن انشاءاللہ، کانٛہہ چیٖز چھُنہٕ دُنیہکیو میوو منٛزٕ سُہ یُس نہٕ اَتہِ ایویلیبل آسہِ۔ دُنیہٕکۍ تمام میوٕ یِم نہٕ اَسہِ وٕچھمٕتی آسن، یِم نہٕ سانٮ۪ن ذہنن اندر آسن، ناو تہِ نہٕ بعضے آسن، مگر اور چھُ یہِ واتناوان اللہ تعالیٰ۔ ممکن چھُ کٲنٛسہِ ما آسہِ وٕچھمُت، وۄنۍ چھُ کھٔزٕر باغ کُنہِ کُنہِ جایہِ دوٗر دوٗر گژھان نظرِ، یہِ چھُس بہٕ مکٕچ کتھ کران، مدیٖنٕچ نہٕ۔ البتہٕ ہاکھ گوٚو اَسہِ اَکہِ دۄہ نظرِ تَتہِ، بنوومُت أکِس جایہِ۔ دُنیہٕچہِ پرٛٮ۪تھ کُنہِ قٕسمٕچ نعمت اور واتان۔ ابراہیم علیہ السلامن کوٚر دعا، رب انہن اضللن کثیرا من الناس۔ اتہِ کیو پۄتلہِ ہٕنٛز پرستش کرن والیو، اتہِ پۄتلٮ۪ن ہٕنٛز پرستش کرن والیو کٔرۍ گمراہ واریاہ انسان۔ فمن تبعنی فانہ منی۔ حضرت ابراہیم سُنٛد دعا، رۄبا، یِم میٲنۍ فرمان بردٲری کرن، یِم میون اطاعت کرن چانہِ حُکمہٕ سۭتۍ، تِم چھی میٲنۍ۔ ومن عصانی فانک غفور الرحیم۔ یِم مےٚ انکار کرن، یِم مےٚ بُتھ پھِرن، یِم نہٕ اسلام مانن، تِمن سۭتۍ کیٛاہ کرکھ ژٕ، یہِ زانکھ ژٕ پانے۔ ژٕ چھُکھ غفور الرحیم۔ یژھکھ کٲنٛسہِ کرکھ معاف، کٲنٛسہِ کرکھ نہٕ۔ یہِ چھُ حضرت ابراہیم علیہ السلامن از برونٛٹھ 375 ؤری قریب قریب سانہِ خٲطرٕ دعا کوٚرمُت، قیامتس تام یِنہٕ والٮ۪ن توحید پرستن ہٕنٛدِ خٲطرٕ دعا کوٚرمُت۔ اور حضرت ابراہیم علیہ السلامٕے چھُ گۄڈٕنیُک حدوٗدِ حرم مقرر کرن وول۔ تُہۍ چھِو بوزان یہِ لفظ، حجاج کرام بوزان، عمرہ وٲلۍ بوزان، ہے گوٚو حدوٗدِ حرم، ژاے أسۍ وۄنۍ حدوٗدِ حرمس اندر۔ گۄڈٕنیتھ چھُ یہِ شروٗع کوٚرمُت حضرت ابراہیم علیہ السلامن۔ کر؟ ییٚلہِ تس آو یہِ سمجھاونہِ حضرت جبرائیل علیہ السلام۔ گوٚو حدوٗدِ حرم مقرر کرن وول تہِ چھُ رب العالمین۔ أمی سوٗز حضرت جبرائیل ابراہیم علیہ السلامس نِش۔ تمہِ مطابق ترٲے تٔمۍ نشانہٕ اتھ شہرس نیٚبرۍ، یتھ تُہۍ ییٚتہِ کِس اصطلاحس اندر ؤنِو نیٖلہٕ کٔنۍ۔ میٖلہٕ کٔنۍ پٲٹھۍ میٖل، آز چھُ وۄنۍ کِلوٗمیٖٹر۔ گۄڈٕنیتھ ترٛٲے ابراہیم علیہ السلامنٕے یِم نشانہٕ، یوٚتام گوٚو حدوٗدِ حرم، یورٕ گوٚو یوٚتام حدوٗدِ حرم، بیٚیِس جایہِ گوٚو یوٚتام حدوٗدِ حرم۔ فتحِ مکہ کِس موقعس پٮ۪ٹھ کوٚر مقرر رسول کریمن صلی اللہ علیہ وسلمن تمیم بن اسد خزاعی صحابی اکھ۔ امہِ پتہٕ کٔرٕن أمِس ہدایت، یِمن جاین دِ نظر، یِمن جاین تھاو نشان، تاکہِ حدوٗدِ حرم گژھن مقرر۔ یہِ چھُسو بہٕ تۄہہِ پوٗرٕ ہسٹری ونان ڈِٹیل، تۄہہِ یی عظمت سمجھ گۄڈٕ مکٕچ، پتہٕ ونو حجس متعلق انشاءاللہ، اگر اللہ تعالیٰ ہس منظور آسہِ۔ کوٚر دوٚیمہِ لٹہِ رسول کریمن فتحِ مکہ کِس موقعس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ پتہٕ کوٚر پننِس خلافتس دوران حضرت فاروق اعظم رضی اللہ تعالیٰ عنہن ژورن انسانن ہٕنٛز پارٹی اکھ، ٹیٖم اکھ مقرر، کمیٹی اکھ بنٲوٕن۔ تِمن دوٚپُن، یِمن حدوٗدِ حرمہٕ کٮ۪ن نشانن دِیِو تُہۍ نظر۔ یِہوٚے بنیو مغرب کہِ سایڈٕ جدہس نزدیٖک، جدہ شہر منٛز نٮ۪بر پہن نیٖرِتھ 22 کِلوٗمیٖٹر پتہٕ چھُ یِوان حدوٗدِ حرم۔ جنوٗب مغربس اندر بِہانہ 12 کِلوٗمیٖٹر دوٗر، اپٲرۍ چھِ یمنٕکۍ لوٗکھ یِوان۔ مشرقس اندر وادی ازنا 15 کِلوٗمیٖٹر دوٗر، شمال کہِ طرفہٕ جیرانہ۔ اور چھِ اکثر عمرہ وٲلۍ گژھان۔ جیرانہ چھِ اکثر عمرہ وٲلۍ گژھان۔ 35 کِلوٗمیٖٹر دوٗر۔ گوٚو اکہِ طرفہٕ 35 کِلوٗمیٖٹر، بیٚیہِ طرفہٕ 22 کِلوٗمیٖٹر، بیٚیہِ طرفہٕ 12 کِلوٗمیٖٹر، بیٚیہِ طرفہٕ 15 کِلوٗمیٖٹر۔ اتھ اندر اندر یُس چھُ یِوان، یہِ چھُ سورُے حدوٗدِ حرم۔ أتھۍ چھِ ونان حدوٗدِ حرم۔ اور یہِ چھُ سورُے وحی الہی کِس بُنیادس پٮ۪ٹھ سپدیومُت فٲصلہٕ در وقتِ حضرت رسول کریم تہِ صلی اللہ علیہ وآلہ وسلم۔ گوٚو یِمن جاین اگر کانٛہہ شخص واتہِ، اوٚتن ووت حدوٗدِ حرمس اندر، ژاو۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ دپان، سُہ ہٮ۪کو نہٕ توٚتتھ تام قتل کٔرِتھ، یوٚتتھ تام سُہ حرمس اندر چھُ۔ حرم دٔپِتھ گوٚو حدوٗدِ حرم۔ اوے چھُس بہٕ تۄہہِ سمجھاوان یہِ، ییٚلہِ اتہِ کٲنٛسہِ پھٲسۍ آسہِ بولٕنۍ، پھاسہِ ہُنٛد سزا، اسلٲمی سزا، تمیُک چھُ یِمو جدہس اندر أتھۍ قبرستانس نزدیٖک، ییٚتٮ۪ن مےٚ عرض کوٚر، حضرت حوا چھِ دفن، سُہ پھاسہِ کوٗٹھ بنوومُت، سُہ چھُ حدوٗدِ حرمہٕ نٮ۪بر یِوان۔ کینٛژو دوستو مےٚ سۭتۍ وُچھمُت سُہ کتٮ۪ن چھُ۔ یعنی حدوٗدِ حرمس منٛز ہٮ۪کو نہٕ کٲنٛسہِ مُجرمس سزا دِتھ۔ اگر أمِس دیُن چھُ، یہِ گژھِ حدوٗدِ حرمہٕ نٮ۪بر یُن کڑنہٕ۔ یوٗتاہ چھُ امہِ مکۃ المکرمٕچ اہمیت رب العالمینس نِش تہٕ رسول کریٖمس نِش صلی اللہ علیہ وآلہ وسلم۔ حدیثن اندر، تاریخس اندر، قرآن و سنتس اندر چھِ امہِ شہرٕکۍ 50 ناو۔ واریاہ عزیز نوجوان آسن یِم چیٖز گۄڈنِکہِ لٹہِ بوزان۔ 50 ناو چھِ مکۃ المکرمس، مگر قرآن مجیدس اندر چھِ کم از کم پانٛژھ ناو امِکۍ اعلان کرنہٕ آمٕتۍ۔ قرآن مجید کٮ۪ن آیاتن اندر چھِ پانٛژھ ناو امِکۍ مقرر کرنہٕ آمٕتۍ۔ وَهُوَ الَّذِي كَفَّ أَيْدِيَهُمْ وَأَيْدِيَكُمْ عَنْهُمْ بِبَطْنِ مَكَّةَ۔ اتھ سورہ شریفس، اتھ آیہ کریمس اندر چھُ امیُک تذکرٕ آمُت کرنہٕ۔ یہِ چھُ سورہ فتحس اندر، مکہ، ببطن مکہ۔ بیٚیِس جایہِ آل عمرانس اندر، ان اول بیت وضع للناس للذی ببکہ۔ اتھ آیہ کریمس اندر چھُ مکہ بجایہِ بکہ۔ چھُ قرآن مجیدُک آیہ کریم۔ یہِ تہِ امیُک نامِ مبارک۔ کُنہِ جایہِ چھُ امیُک ناو لا اقسم بہذا البلد، یُس بہٕ وُنہِ اوسُس عرض کران۔ کُنہِ جایہِ چھُ سورہ نحلس اندر، وضرب اللہ مثلا قریة، قریہ۔ سورہ مریمس اندر بیٚیہِ جایہِ ولتنذر ام القری۔ یِم چھِ پانٛژھ ناو اَمِکۍ قرآن مجیدس اندر مکمل کرنہٕ آمٕتۍ۔ اوے فرموو أکِس مشہوٗر حدیثس اندر، صحیح حدیثس اندر، ترمذی کہِ حوالہٕ حضرت جابر رضی اللہ تعالیٰ عنہ، کیٛاہ فرمووُن؟ فرمووُن، صلاة فی مسجدی ھذا۔ مگر فرمووُن مدینس اندر، صلاة فی مسجدی ھذا۔ مسجد نبویس اندر فرموو حضرت جابر رضی اللہ تعالیٰ عنہ حدیث مبارک، ہے یتھ مسجد اندر نماز افضل من 1000 صلاة فیما سوا۔ بیٚین مسجدن مقابل۔ تُہۍ دٔپِو، یہِ کوٚت ووت مکہ پٮ۪ٹھ مدینس وُنہِ؟ تۄہہِ یی سمجھ وُنہِ مےٚ کیٛازِ ووٚن یہِ۔ حضرت جابر کرن بیان رضی اللہ تعالیٰ عنہ، مسجد نبویس اندر صحابن فرماون حدیث مبارک، ہے ارشاد کوٚر رسول کریمن صلی اللہ علیہ وسلم، یتھ مسجد نبویس اندر نماز پرنس چھُ 1000 نمازن ہُنٛد ثواب بیٚین مسجدن مقابل، الا المسجد الحرام۔ گٔے وٲتۍ أسۍ مدینہ پٮ۪ٹھ بیٚیہِ مکۃ المکرم۔ البتہ نہٕ مسجد حرم، یعنی حرم پاک مکۃ المکرمہ، کعبۃ اللہس اندو اندو یتھ مسجد، تمہِ مسجد بغٲر مسجد نبویس اندر أکِس نمازِ 1000 نمازن ہُنٛد ثواب۔ اجن روایتن اندر چھُ 10,000 آمُت، مگر سۄ چھِ ضعیف روایت۔ صحیح حدیث چھُ یی۔ البتہ کعبۃ اللہس اندر، حرم پاک یتھ ونان، تتہِ ثواب أکِس نمازِ 1,00,000 نمازن ہُنٛد، 1,00,000 نمازن ہُنٛد۔ اور گٔمٕتۍ یا نیرن وٲلۍ کرن ہنا غور کہِ اتہِ نمازِ جماعت ترک کرٕنۍ کوتاہ نۄقصان چھُ۔ کعبۃ اللہس اندر نمازِ جماعت ترک کرٕنۍ مارکیٹنگ موٗجوٗب یا بیٚیہِ کُنہِ چیٖزٕ موٗجوٗب، یہِ کوتاہ نۄقصان چھُ۔ یہِ حٲج صٲب کرن پانس یا عمرہس پٮ۪ٹھ گژھن وول کرن مکۃ المکرمہس اندر، حرم پاکس اندر اکہِ نمازِ ہُنٛد ثواب 1,00,000 نمازن برابر۔ آسن ییٚتہِ تہِ واریاہ تِم یِہُس نیرن انشاءاللہ، یِم عمرہس تہِ گژھن انشاءاللہ۔ یہِ گژھِ خیال تھاوُن، اتہِ گٔژھ نہٕ باجماعت نماز یِنۍ ضایع کرنہٕ کینٛہہ۔ 1 لچھ نمازٕ ترٛایہِ۔ حضرت حسن بصری رضی اللہ تعالیٰ عنہ فرماوان، اتہِ چھُ پرٛٮ۪تھ نیکی لچھِ گنہٕ ثواب۔ پرٛٮ۪تھ کُنہِ نیکی۔ یہِ گٔے نماز بوٗزوٕ تۄہہِ، مکۃ المکرمہ چھِ حرمِ پاکس اندر۔ پرٛٮ۪تھ نیکی لچھ گنہٕ ثواب۔ 1 ریال خرچایہِ کانٛہہ رۄبہٕ سٕنٛدِ رضا خٲطرٕ، زن تہٕ خرچووُن 1 لچھ ریال۔ قرآنِ پاکُک کرِ اکہِ لٹہِ گردان عمرہس گژھنس دوران، حجس گژھنس دوران، یہِ بازرس اندر پھیرِ، یہِ اورٕ یورٕ تماشہٕ وٕچھِ، اگر قرآنِ پاکُک تلاوت کرنہٕ یی اکہِ لٹہِ اتہِ برابر، زن تہٕ پوٚرُن 1 لچھِ لٹہِ قرآن۔ ماشاء اللہ۔ فرماوان حضرت امام حسن بصری رحمۃ اللہ علیہ، سید التابعین ییٚمِس ونان۔ یِتھے پٲٹھۍ 1 رۄپے خٲرات کرنس 1 لچھ رۄپین ہُنٛد ثواب۔ مگر سۭتۍ تھٲیِو یاد یہِ تہِ۔ بعضے دوست کران سوال تہِ، دپان، ہتہٕ حض مکٕکۍ لوٗکھ ییٖتۍ ثواب دۄہے زینان، أسۍ چھِ یوٗتاہ دوٗرِ، أسۍ کتہِ زینو یِم؟ تتہِ اکھ گۄناہ کرنس 1 لچھ گۄناہن ہُنٛد سزا۔ ییٚتہِ تِمن اکھ ثواب کماونس 1 لچھ ثوابن ہُنٛد یی ریکارڈ لیکھنہٕ، تتہِ اکھ گۄناہ کرنس 1 لچھ گۄناہن ہُنٛد یِوان ریکارڈ لیکھنہٕ۔ کرامن کاتبین یعلمون ما تفعلون۔ لہذا یوٗت تتہِ اکہِ طرفہٕ چھُ زیننُک موقعہٕ، تیوٗتاہ چھُ ہارنُک تہِ۔ ییٚتہِ ووٚن اپُز، اپُز ووٚن، گوٚو درٕج۔ اگر اتہِ ووٚن اپُز، ونن واریاہ عمرہس دوران قسم ہٲیِتھ ونن، اپُز آسن، لچھِ لٹہِ ووٚنُن اپُز، 1 لچھِ لٹہِ ووٚنُن اپُز۔ اکہِ لٹہِ اپُز وننس کوتاہ چھُ سزا، پانے سوٗنٛچُن، أمۍ ووٚن لچھِ لٹہِ اپُز۔ چاہے ٹیلی فونسٕے پٮ۪ٹھ ؤنۍتن، سُہ وادی پٮ۪ٹھ ٲسۍتن ٹیلی فون یا اتہِ ٲسۍتن کران، باخۄدا اوسُس راتھ فلٲنۍ جایہِ، آسن نہٕ کِہیٖنۍ۔ ہاں، ییٚمی عظمت والہِ گرٕچ درٕے اپُز آسان بعض اوقات۔ بہٕ وَنہٕ نہٕ سٲری چھِ کران، مگر یِم چیٖز چھِ نظرِ تل گٔمٕتۍ۔ لہذا اور نیرن وٲلۍ تہٕ سٲری مُسلمان، یِمن یہِ شوق آسہِ، ییٚمہِ ساتہٕ واتنایکھ اللہ تعالیٰ، یہِ تھٲیِن امیُک خیال۔ اور اتہِ اگر یژھِ کٲنٛسہِ اللہ تعالیٰ رہائش اتِچ، یہِ چھُ مستحب، یہِ چھُ مستحب گوٚو سۄ نیکی یۄس کرنس ثواب، نہ کرنس گۄناہ چھُنہٕ کینٛہہ۔ کرن وٲلِس ثواب اگر کانٛہہ سۄ نیکی کرِ، مگر اگر نہٕ کرِ کانٛہہ، گۄناہ گار یی نہٕ لیکھنہٕ کینٛہہ۔ کیازِ جعل اللہ الکعبۃ بیت الحرام قیاما للناس۔ اللہ تعالیٰ ہن بنوو یہِ کعبۃ اللہ حرمت وول گرٕ، عظمت وول گرٕ، قیامن ٹھہرنہٕ جاے للناس، لوٗکن ہٕنٛدِ خٲطرٕ۔ مگر از کل تتہِ ٹھہرُن، تتہِ سٹیزن شپ میلٕنۍ چھُ وۄنۍ سٮ۪ٹھاہ دُشوار۔ اگرچہِ ناممکن چھُنہٕ، از برونٛٹھ 10، 30، 40 ؤری ٲسۍ تتہِ قوانین تہِ تمہِ قٕسمٕکۍ، تہٕ تہِ چھِ تِم ٹھیٖک کران۔ تیٚلہِ یژھن سٲری دُنیہٕکۍ بٔڑۍ مٔہنی، تتہِ یِہن تیٚلہِ پلاٹ یا تتہِ یِہن تیٚلہِ یہِ حض یہِ مکانہٕ بسن تٔتۍ۔ یہِ چھُ ناممکن۔ اوے کٔرۍ تِمو قانوٗن اتھ متعلق سخت۔ ہاں، مستحب چھُ اتہِ ٹھہرُن، مستحب چھُ اتہِ ٹھہرُن۔ سورہ مائدہس اندر اللہ تعالیٰ فرماوان، یہِ امہِ گرُک تعمیٖر سپُد واریاہہِ لٹہِ، یعنی کعبۃ اللہُک تعمیٖر سپُد واریاہہِ لٹہِ۔ عام طور چھُ عوامس اندر حضرت ابراہیم علیہ السلام سُنٛد، تہِ تہِ صحیح، مےٚ چھُنہٕ اتھ اعتراض کینٛہہ، مگر گۄڈٕنیُک امیُک تعمیٖر پانے کرنومُت رب العالمیٖنن ملائکن ہٕنٛدِ ذٔریعہٕ۔ کعبۃ اللہُک گۄڈٕنیُک تعمیٖر ملائکن ہٕنٛدِ ذٔریعہٕ، پتہٕ آدم علیہ السلامن۔ کیُتھ اوس، کیٛاہ اوس، کوتاہ اوس، یہِ چھُنہٕ مسلہٕ۔ مسلہٕ چھُ کعبٕچ عظمت، مسلہٕ چھُ امہِ شہرٕچ عظمت۔ آدم علیہ السلامن، امہِ پتہٕ حضرت ابراہیم علیہ السلامن۔ کیازِ آدمس پتہٕ ییٚلہِ حضرت نوح سُنٛد طوفان آو، اپٲرۍ تہِ آو۔ حالانکہ وٕنکٮ۪ن ییٚلہِ أسۍ وٕچھان چھِ دٔچھِنۍ کھووٕرۍ تَتہِ تِم بال دَپان، یَپٲرۍ کَتہِ آو، ییٚمہِ ساتہٕ یَژھُن آسہِ رب العالمین سُنٛد۔ پَتہٕ ووٚن ابراہیم علیہ السلامس رب العالمینن وحی کہِ ذٔریعہٕ، فلٲنۍ جایہِ کھَن حض، اَتہِ حض لَبٮ۪کھ ژٕ زوٚل تَمہِ کعبۃ اللہُک۔ پتہٕ قریشو دۄیہِ لٹہِ کم از کم جاہلیت کِس زمانس اندر، عمرِ مبارک اوس امہِ ساتہٕ رسول کریم سُنٛد صلی اللہ علیہ وسلم 50 ؤری، گۄڈنِکہِ لٹہِ اوس 8 ؤری عمرِ مبارک۔ تی چھُ بخاری شریفٕچ روایت۔ ییٚلہِ قریش ٲسۍ امیُک تعمیٖر کران، بہٕ تہِ اوسُس شٲمِل لۄکٹٮ۪ن اندر، کنہِ ہنا اوسُس تُلان، واتناوان اوٚتان۔ مےٚ ووٚن ابو طٲلبن، یہِ چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم، گوٚبریا، ژٕ چھُکھ لۄکُٹ، تہمت کڑ، تہمت کڑ، یہِ تھاو دوشہِ مُبارکس پٮ۪ٹھ، تاکہِ یتھ واتی نہٕ تکلیف۔ فرماوان، مےٚ کوٚر یی، مگر یُتھُے مےٚ کٔنۍ تُج، تہمت کوٚڑُم تہٕ یہِ تھووُم دوشہِ مُبارکس پٮ۪ٹھ، یتھ تُہۍ پھیوٚک چھِو ونان، بہٕ آس پتھر لاینہٕ، میانہِ چشمہٕ لگہِ آسمانس کُن درٕ، زن تہِ اوسُم کُستام ونان، لۄکچہِ عمرِ منٛز تہِ نہ حض شوٗبی ژےٚ بے پردٕ آسُن یا رسول اللہ صلی اللہ علیہ وسلم۔ معصوم عن الخطا، بچپنس اندر تہِ، جوانی اندر تہِ، نبوت برونٛٹھ تہِ، نبوت پتہٕ گوٚو ٲسِتھٕے۔ امہِ پتہٕ قریشن ہٕنٛدِ دۄیہِ لٹہِ تعمیٖر و تجدیٖد کرنہٕ پتہٕ عبداللہ بن زبیر سٕنٛدِ وقتہٕ، عبداللہ بن زبیر سٕنٛدِ وقتہٕ قریب قریب چھُ سُے تعمیٖر از تام موجود۔ اور حضرت ابراہیم علیہ السلام سٕنٛدِ وقتہٕ ییٚلہِ امیُک تعمیٖر سپُد، ییٚلہِ یہِ تعمیٖر مکمل کوٚر ابراہیم علیہ السلامن، بیٚیہِ تسٕنٛدۍ فرزند حضرت اسماعیل علیہ السلامن۔ اور اسماعیل علیہ السلام سُنٛد ولادت تہِ سپُد أتھۍ أنٛدۍ پٔکۍ، مگر حکم آو رب العالمین سُنٛد، حکم آو رب العالمین سُنٛد۔ ترٛاوُن حض یہِ بچہِ، ٲس آزمٲیش، یہِ چھُو تۄہہِ عیٖز ہٕنٛدٮ۪ن خطبن پٮ۪ٹھ بوٗزمُت۔ یہِ بچہِ ترٛاوُن حض فلٲنۍ جایہِ، چوٗنٛکہِ بیٛاکھ گرٕ واجِنۍ ٲس حضرت سارہ علیہ السلام۔ تس گُزریو یہِ ناگوار ہیوٗ۔ اسماعیل سٕنٛدِس جنُک اکثر چھُ آسان سۄنن پانہٕ ؤنۍ، یِم چیٖز چھِ فطرتس اندر آسان۔ رب العالمینن کوٚر حکم حضرت ابراہیم علیہ السلامس، یہِ ترٛاوُن حض فلٲنۍ جایہِ۔ بخاری شریفس اندر حضرت ابن عباس رضی اللہ تعالیٰ عنہ سُنٛد زیوٗٹھ حدیث مبارک، مگر مےٚ چھُ امیُک اکھ لفظ تۄہہِ ونُن۔ اتھ حدیثس اندر چھُ حضرت ہاجرہ چھِ دُنیہٕچن تمام خواتیٖنن اندر گۄڈنِچ خاتوٗن ییٚمۍ کمر بند چھُ گوٚنٛڈمُت۔ اوٚتتھ تام اوس نہٕ خواتیٖنن کمر بند گنٛڈنُک دستوٗر کینٛہہ۔ یہِ چھِ دُنیہٕچ گۄڈنِچ خاتوٗن حضرت ہاجرہ علیہ السلام۔ اور یہِ آو تٔتی ترٛاونہٕ، ییٚتٮ۪ن از کل چھُنہٕ سُہ اَسہِ یِوان کینٛہہ۔ الحمدللہ، 31 ؤری برونٛٹھ ییٚلہِ بہٕ گوٚمُت چھُس حجس 93 اندر، تمہِ ساتہٕ ٲسۍ تتھ کیٖرِس نِش واتان۔ بہٕ چھُس 31 ؤری برونٛٹھ گوٚمُت گۄڈٕنِکہِ لٹہِ۔ تمہِ ساتہٕ ٲسۍ تتھ کِہرِس نِش واتان، ییٚتٮ۪ن سُہ کِہُر از چھُ وۄنۍ پٮ۪ٹھ تتھ بنٛد کٔرِتھ، ماربل ترٲیِتھ، مشیٖنری لٲگِتھ۔ أتی ترٛوو ابراہیم علیہ السلامن یہِ فرزند تہٕ بیٚیہِ پنٕنۍ گرٕ واجِنۍ، بیٚیہِ پنٕنۍ گرٕ واجِنۍ۔ کانٛہہ آبٲدی ٲس نہٕ دٔچھِنۍ کھووٕرۍ، البتہ بہار کِس موسمس اندر اپریل ہیوٚر اکتوبرس تام ٲسۍ أنٛدۍ پٔکۍ یِوان کینٛہہ ژھاوٕلۍ رچھن وٲلۍ، اوٗنٹ رچھن وٲلۍ، تِمن کوہن پٮ۪ٹھ اتٮ۪ن ٲسۍ ڈیرا ترٛاوان، مگر أنٛدۍ پٔکۍ ٲس نہٕ بستی کِہیٖنۍ۔ حضرت ابراہیم علیہ السلام ووٚن رب العالمینس، "انی اسکنت من ذریتی بواد غیر ذی زرع۔" ربا، چانہِ حُکمہٕ سۭتۍ چھُس بہٕ ترٛاوان پنُن یہِ بچہِ، پنٕنۍ یہِ گرٕ واجِنۍ تتھ جایہِ، غیر ذی زرع، ییٚتٮ۪ن نہٕ کانٛہہ فصلا، کانٛہہ انسانا نظرِ گژھان کینٛہہ، مگر حُکم چھُم چون، آرڈر چھُم چون۔ یہِ ترٛٲیِن دۄنوَے ماجہِ پوٚتُر ترٛٲیِن اتٮ۪ن، پانہٕ درٛاو۔ حضرت ہاجرہن دِژٕس کرٛیکھ، "ابراہیم، ابراہیم، أسۍ کس ترٛٲیِتھ ژےٚ ییٚتٮ۪ن؟" یوٗت اوس اللہ تعالیٰ سُنٛد فرمان بردار، منیب بنٛد، حنیف بنٛد۔ ابراہیم علیہ السلام پوٚت پھیٖرِتھ تہِ دِژٕن نہٕ نظر۔ گرٕ واجِنۍ چھِ پتہٕ کرٛیکھ دِوان، ییٚمِس حال حالٕے چھُ بچہٕ زامُت، یہِ چھِ کرٛیکھ دِوان، "ابراہیم، ژےٚ کس ترٛٲیِتھ؟" یہِ چھُنہٕ پتھ کُن نظر تہِ دِوان۔ دوٚیمہِ لٹہِ ووٚنُن، ترٛیٚیمہِ لٹہِ ووٚنُن، یہِ چھُنہٕ پتھ کُن نظر دِوان۔ امہِ پتہٕ لٔجِس وننہِ حضرت ہاجرہ، "اللہ امرک بہذا؟" کیٛاہ حض یہِ کوٚر یا ژےٚ حُکم رب العالمیٖنن؟ وۄنۍ دِژ کرٛیکھ ابراہیم علیہ السلامن، "نعم، مےٚ چھُ یہِ آرڈر رب العالمیٖن سُنٛد، تُہۍ دۄنوَے ماجہِ پٔتھٕر أتی ترٛاوٕنۍ۔" حضرت ہاجرہ لٔج وننہِ، "اذن لا یقضینا۔ نیر حض ربس حوالہٕ، تیٚلہِ کرِ نہٕ اَسہِ ضایع حضرت اللہ۔" دۄنوَے بٲژ کۭتیٛاہ توحیٖد پرست چھِ آسمٕتۍ۔ کعبۃ اللہ طواف کرُن چھُ آسان أزکِس زمانس اندر، مگر لبیک اللہم لبیک، لا شریک لک لبیک سمجھُن چھُ کارے دارن، کارے دارن۔ ییٚلہِ یورٕ گژھُن تہِ گۄڈٕ قبرن طواف کرِ، اورٕ یِوُن تہِ گۄڈٕ قبرن طواف کرِ، ییٚلہِ یہِ تہِ آسٮ۪س پسٕے نہ حض دِنہٕ وول خۄدٲے، مگر اتہِ حض دِژٕم درخواست، اتی حض گٔیم رِکمنڈ، سُہ کیٛاہ کرنہِ گژھِ لبیک پرنہِ؟ لبیک اللہم لبیک۔ وُچھُن چھُ امہِ طوافٕچ بُنیاد ییٚتٮ۪ن آیہِ، یِم زٕ بٲژ یا یہِ ذُریت یا امہِ بغٲر انبیاء کرام یِم وٲتۍ رسول کریمس تام صلی اللہ علیہ وآلہ وسلم، یِمن کیٛاہ اوس عقیدٕ؟ یعنی از نامِ تو ای جانِ جان انوارِ تاباں دیدم۔ از نامِ تو ای جانِ جان انوارِ تاباں دیدم۔ سازم نہاں، سازم بیاں از نہاں اسرارِ قرآن دیدم۔ مولویان ووٚن فارسی کلام۔ بودم اگر اندر سفر دیدم جمالت جلوہ گر۔ بودم اگر اندر سفر دیدم جمالت جلوہ گر۔ گاہے چنیں گاہے چناں اظہارِ برہاں دیدم۔ گاہے چنیں گاہے چناں اظہارِ برہاں دیدم۔ جانم فدا بر نامِ تو، بر شہرۂ نامِ تو، امیدہا دارم از آن انوارِ غزل خواں دیدم۔ چونکہ وقت چھُنہٕ آسان جمعہس اندر، بہٕ کرٕ ہا یِمن اشعارن تشریح۔ اتھ منٛز ووٚن بہٕ اکھ شعر، أمۍ چھُ ووٚنمُت، بودم اگر اندر سفر دیدم جمالت جلوہ گر۔ رۄبا، ییٚلہِ بہٕ سفرس اندر تہِ اوسُس آسان، مےٚ وٕچھ اتھ سفرس دوران تہِ چٲنۍ عجیٖب جلوٕ نمٲیی۔ اکھ واقعہ ونہٕ بہٕ، مےٚ چھُ بوٗزمُت یِہنٛدٮ۪ن زِٹھٮ۪ن نِش، مولانا عبدالقیوم شُپیانی رحمتہ اللہ، تٔمی چھُ مےٚ ناو کوٚرمُت انور ثانی تہِ۔ بعضے میانٮ۪ن عزیٖزن اَڑٮ۪ن گژھان یہِ ناگوار ہیوٗ تہِ، یہِ کتہِ آو، کیٛاہ آو۔ یہِ چھُ تٔمی مےٚ ووٚنمُت، ییٚلہِ جماعت بگڑے، ییٚلہِ جماعتس حصہٕ کشی گٔے، ییٚلہِ جماعت منحرف گٔے، أسۍ گٔے تس یہِ وننہٕ خٲطرٕ، ہتہٕ حض، اسہِ کر تہٕ قیادت برونٛٹھ پکاو۔ مےٚ اوس بیمار امہِ ساتہٕ، مےٚ اوس محمد رمضان مسگر سۭتۍ، مےٚ اوس تنویر صٲب سۭتۍ، مےٚ اوس شفیق صٲب سۭتۍ، مےٚ اوس بشیر احمد ملک سۭتۍ۔ أسۍ گٔیے تٔمِس یہِ وننہٕ خٲطرٕ، ہتہٕ حض، اسہِ کر قیادت برونٛٹھ پکو، یہِ سنبھالو جماعت۔ تٔمۍ تھمٲے میٲنۍ شانہٕ۔ دوٚپنکھ، مےٚ چھُنہٕ وۄنۍ طاقت، عمرِ ہُنٛد تقاضہٕ، البتہ انور ثانی چھُ کھڑا، الحمدللہ۔ رۄب کٔرِنس جنت الفردوس عطا۔ اکھ واقعہ ونہٕ، بودم اگر اندر سفر دیدم جمالت جلوہ گر، أمۍ سٕے نِش مےٚ بوٗزمُت۔ یہِ گوٚو اکہِ دۄہ ڈوڈا کشتواڑ تبلیغ خٲطرٕ۔ مولوی عبدالغنی اوسُس لۄکُٹ سۭتۍ، تربیت خٲطرٕ اوسُن سۭتۍ تُلمُت۔ دپان أمۍ سٕے گٔے جِنیات غٲلب۔ یہِ اوس کتھ تام مسجد اندر بِہِتھ، عبدالغنیَن ہیوٚت اورٕ یورٕ کیٛاہ تام ونُن، لۄکُٹ اوس۔ مولوی صٲبن پٔرۍ أمِس آیات، أمِس گوٚو نہٕ افاقہ کینٛہہ، جل جل۔ دپان أمۍ تُل یہِ پنُن فرزند، دیُتُن دٲرِتھ دروازس تام۔ دوٚپنس، رۄبا، توتہِ بہٕ چانہِ کُنٛزرُک گیٖت گٮ۪ونہِ یور آمُت، ییٚلہِ خۄش چھُ نیر کرُس کیٛاہ کرٮ۪س؟ دپان ییٚلہِ دروازس کُن لویُن، یہِ آو اورٕ پکان پکان، دوٚپنس، بابا، کیٛاہ سا دٔلیٖل؟ یہِ گوٚمُت ٹھیٖک۔ تی گوٚو کیٛاہ؟ یی گوٚو شاید ووٚنُن توے، بودم اگر اندر سفر، دیدم جمالت جلوہ گر، گاہے چنیں گاہے چناں، اظہار برہاں دیدم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔